السلام عليكم ورحمة الله وبركاته۔ أزیُک عنوان چھُ اَسہِ احکام۔ قرآنِ کریٖمُک دوٚیِم مضموٗن چھُ احکام۔ یِتھ کٔنۍ زَن سابق درسس منٛز تُہنٛدِس خدمتس منٛز عرض کوٚر اَسہِ بالتفصیٖل عقایدن ہٕنٛز بحث، تہٕ یتھ أزکِس درسس اندر چھُ احکامن ہٕنٛز بحث کرٕنۍ بیان۔ چنانچہ ییٚلہِ أسۍ غور و خوض کران چھِ، اَسہِ چھِ قرآنِ حکیٖمس منٛز ترٛٮ۪ن قٕسمن پٮ۪ٹھ، ترٛیٚیو قٕسمٕکیو احکامو، یِتھ کٔنۍ ؤنِو تُہۍ کہِ اَسہِ چھُ قرآنِ حکیٖمس منٛز احکام ترٛیٚیو قٕسمٕکیو یِوان لبنہٕ۔ ییٚلہِ أسۍ قرآنِ حکیٖمس پٮ۪ٹھ نظر ترٛاوان چھِ، اَسہِ چھِ قرآنِ حکیٖمس منٛز ترٛےٚ احکام، ترٛیٚیہِ طرحٕکۍ احکام لبنہٕ یِوان۔ نمبر 1 احکامن ہٕنٛز قٕسم چھِ سۄ، یِم زن خالص اللہ تعالیٰ سٕنٛدٮ۪ن حقوٗقن متعلق چھِ، یِمن أسۍ واریاہ زیادٕ مختصر اندازس منٛز ہٮ۪کو ؤنِتھ عبادات۔ مثال کے طور پر طہارت چھُ، نماز چھِ، روزٕ چھِ، زکوٰۃ چھِ، حج چھِ وغیرہ۔ یِم چھِ تِم چیٖز یِم زن اتھ گۄڈٕنِکٮ۪ن قرآنِ حکیٖمس اندر احکامن سۭتۍ تعلق چھُ تھاوان۔ بیٛاکھ قٕسم یِم زن قرآنِ حکیٖمس منٛز احکام بیان آمٕتۍ چھِ کرنہٕ، یِم چھِ تِم احکام، تِم قوانیٖن یِم زن خالص بندن ہٕنٛدٮ۪ن حقوٗقن متعلق چھِ، یِمن أسۍ معاملات کیو الفاظو تعبیٖر ہٮ۪کو کٔرِتھ۔ معاملات، مثال کے طور پر تجارت، قضا چھُ، شہادت، گوٲہی چھِ دِنۍ، امانت چھُ، کٲنٛسہِ نِش کانٛہہ چیٖز وۄزُم چھُ تھاوُن، یَتھ وَنان اُردوَس منٛز گروی رکھنا، ذبیحہ جانوروں کو کھانا، کمن جانورن ہُنٛد ماز کھٮ۪مو، کمن ہُنٛد کھٮ۪مو نہٕ کینٛہہ۔ یِتھَے کٔنۍ مُختٔلِف مشروٗبات، ڈرٛنکٕس، وصیت، میراث، یِم چھِ دوٚیِم قٕسمٕکۍ تِم احکام یِم زن خالص بندن ہٕنٛدٮ۪ن حقوٗقن سۭتۍ چھِ متعلق۔ ترٛیٚیِم قٕسمٕکۍ احکام تہٕ قوانیٖن چھِ یِم زن بعض حیثیت، یتھ زن زٕ حیثیت چھِ، اکہِ حیثیت اعتبار چھِ تِم عبادت، بیٚکہِ حیثیت حساب چھِ تِم معاملہ۔ اتھ قٕسمٕکہِ احکامس منٛز چھُ یِوان نکاح، طلاق، حدوٗد و تعزیرات، حد حض کرٕنۍ قٲیِم، حد کتھس گژھِ قٲیِم، تعزیرات، یتھ ونان چھِ کرمنل لاز، یِتھے کٔنۍ چھُ قصاص، جہاد، قسم، ایمان، شرکتٕکۍ احکام وغیرہ۔ کیونکہ اتھ چھُ اکھ حیثیت، اکہِ اعتبار عبادتٕچ رنگت تہِ، بیٚیہِ اعتبار چھِ اتھ رنگت معاملٕچ تہِ۔ قرآنِ حکیٖمس منٛز چھُ یہِ دوٚیِم مضموٗن ترٛٮ۪ن قٕسمن پٮ۪ٹھ مشتمل۔ یی کوٚر مےٚ عرض۔ نمبر 1، خالص اللہ تعالیٰ سٕنٛدۍ حقوٗق، تِم گٔے عبادات۔ نمبر 2، خالص بندن ہٕنٛدۍ حقوٗق، یِم گوٚو محض اور خالص معاملات۔ نمبر 3، یِم زن من وجہن معاملہ چھِ، من وجہن چھِ تِم عبادت۔ بعض حیثیتو چھِ تِم عبادت، بعض ہسا چھِ تِم معاملہ۔ یِم ترٛےٚ قٕسمٕکہِ احکام چھُ اللہ عز و جل قرآن حکیمس منٛز بیان کران۔ امہِ پتہٕ چھُ بیٛاکھ اکھ کتھ چیٖز سمجھِنۍ، بیٛاکھ اکھ کتھ سمجھِنۍ کہِ یِتھ کٔنۍ زن یہِ پتہٕ تہِ آو اَسہِ تُہنٛدِس خدمتس منٛز عرض آو کرنہٕ کہِ شانِ نزول چھُ آسان، یِم زن یِم احکام چھِ، یِم چھِ ثٲبت گژھان دۄیو طریٖقو۔ پتہٕ تہِ آو یہِ، ییٚتھس تہِ کرٕ بہٕ مۄختصر عرض، کیازِ کہِ یہِ چھُ احکامن رِلیٹڈ ییٚتھس یہِ کتھ، اس لیے کرٕ بہٕ یہِ تازٕ تُہنٛدِس خدمتس اندر کہِ شانِ نزول چھِ قرآن حکیمس منٛز یِم تہِ احکام آے نٲزِل کرنہٕ، یِم تہِ احکام آے بیان کرنہٕ، تِم آے دۄیو طریٖقو نٲزِل کرنہٕ۔ اکھ چھُ مُسلمانن یا کٲفرن منٛز اوس کانٛہہ غلط رِواج، سُہ اوس سُہ رِواج تبدیٖل کرُن۔ اللہ تعالیٰ ہن أنۍ تتھ پٮ۪ٹھ بذاتِ خود آیہِ کریمہ۔ رب ذوالجلالس گوٚو محسوٗس کہِ نہ، یتھ سلسلس منٛز چھِ یِمن بندن اصلاح کرنٕچ ضروٗرت۔ رب کریمن کٔر اتھ سلسلس منٛز آیہِ کریمہ نٲزِل۔ یِتھ کٔنۍ گوٚو بعض اوقات اَکہِ آیتہٕ سۭتۍ نہ جانے کۭژہن غلط رسمن ہُنٛد تدارک تہٕ کۭژاہ رسمہٕ آیہِ ختم کرنہٕ بعض دفعہ اَکہِ آیہِ کریمہ سۭتۍ۔ چنانچہ تۄہہِ کرٕ بہٕ ییٚتھس اکھ مثال عرض سمجھن موٗجوٗب کہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ بیان کران کہِ اہل عربن ہُنٛد معمول اوس کہِ تِمن ہٕنٛدِ زیر سرپرستی یِم زن یتیٖم ٲسۍ آسان، مگر زنہِ، خواتیٖن، یِم زن یِم بچی ٲس آسان، ضروٗر کتھا، یِم بچی آسن پتہٕ بچی روزان کینٛہہ، یِم آسہٕ پتہٕ بجہِ گژھان، تہٕ یِہنٛدٮ۪ن سرپرستن، یِہنٛزِ سرپرستی منٛز یِم خواتیٖن روزان آسہٕ، بچی ٲس روزان، خصوٗصاً پتہٕ یِمن بچن ہُنٛد یُس زن یہِ مال اوس روزان، یِہنٛز دولت ٲس روزان، یِم ٲسۍ یِم عربٕکۍ لُکھ واریاہس حدس تام أکِس اتھ غلطی منٛز مُبتلا، رِواجس منٛز مُبتلا۔ تِم ٲسۍ یِمن سۭتۍ، یِمن یتیٖمن سۭتۍ، یِہنٛدِ کسٹڈی منٛز یِم روزان ٲسۍ، یِم زن آسن مٲلِس واجہِ ورٲے اور رشتہٕ دار آسن دیٖگر، مگر آسن نہٕ بٲے شٲے آسن، یِمن سۭتۍ خوٗنی رشتہٕ اوس نہٕ آسان کینٛہہ، یِمن زن نکاح ہیٚکہِ ہا یِتھ۔ یِم ٲسۍ یِمن سۭتۍ یِہنٛدِ حُسن و جمال کہِ بنا پٮ۪ٹھ خاندر کران، یِمن سۭتۍ نکاح کران، اور پتہٕ ٲسۍ نہٕ یِہنٛدِس نان نفقس منٛز بیٚیہِ یِہنٛدِس معیار، یِہنٛدِس مہرس اندر سُہ معیار، سُہ کرائٹیریا قٲیِم تھاوان کینٛہہ، یُس زن شریعتن اوس بیان کوٚرمُت، یا یِم لُکھ ییٚتہِ اگر ادروایز کرِہن، یِم ادر سایڈ کرِہن خاندر، تتھ جایہِ یُتھ یِم مہر نان نفقہٕ دیہن تِمن خواتیٖنن دیٖگر، یعنی یِمن یتیٖم بچین ورٲے، یِمن یتیٖم بچین ٲسۍ نہٕ یِم تِم دِوان کینٛہہ۔ عائشہ صدیقہ چھِ فرمان، بیٚیہِ کَرٕ بہٕ خبر سمجھ آوا، کہِ اہل عربن منٛز ٲس اکھ غلط روِش یہِ، تِم سرپرست، یِمن سرپرستن زیرِ نگرٲنی آسہٕ یتیٖم بچی آسان، بیٚیہِ تِہُنٛد دولت، تِہُنٛد مال، یِم ٲسۍ یِم بعض اوقات تِم سرپرست تِمن سۭتۍ نکاح کران اور تِمن سۭتۍ ٲسۍ نان نفقس اندر بیٚیہِ مہرس اندر واریاہ کوتٲہی کران، کہِ اگر یِم ادر سایڈ کرِہن نکاح، پتہٕ یہِ تٔمِس خاتوٗن یہِ مہر دیہن بیٚیہِ نان نفقہٕ دیہن، أمِس یتیٖم بچی ٲسۍ نہٕ یِم دِوان سُہ نان نفقہٕ تہٕ بیٚیہِ مہر کینٛہہ۔ تھٲیزیو اکھ کتھ یاد۔ دوٚیِم کتھ، حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ اہل عربن منٛز اوس اکھ رِواج، تِم ٲسۍ 10 10 خواتیٖنن سۭتۍ نکاح کران بیک وقت۔ پتہٕ ییٚلہِ یِمن خواتیٖنن ہُنٛد مصارف ادا کرنُک موقعہٕ اوس واتان، یِم ٲسۍ نہٕ تِمن ہٕنٛدۍ مصارف ادا ہٮ۪کان کٔرتھٕے، کیازِ کہِ قۄدرتٕے ٲس نہٕ آسان تیٖژاہ۔ پتہٕ ٲسۍ یِم کٲم کران، یِمن زیرِ نگرٲنی ٲسۍ آسان، یِتھ کٔنۍ زن وٕنۍ تہِ ووٚن، کینٛہہ یتیٖم بچہِ، یِم ٲسۍ تِمن یتیٖم بچن ہٕنٛدِس مالس منٛز خُرد و بُرد کران، گڑبڑ کران، اور کُنہِ پٲٹھۍ ٲسۍ دپان، أسۍ حظ پکناوہوکھ یِم 10 10 زنانہٕ۔ مگر یِم ٲسۍ ہمن یتیٖم بچن ہٕنٛدِس تتھ مالس، یِمن سرپرستی منٛز یِم بچہِ ٲسۍ روزان، تِہنٛدِس مالس منٛز واریاہ زیادٕ خُرد و بُرد کران۔ گٔے یہِ دوٚیِم کتھ، یتیٖم مال بچن ہٕنٛدِس مال کِس سلسلس منٛز۔ گۄڈٕنِچ کتھ تہِ آیوٕ سمجھ، دوٚیِم کتھ تہِ آیوٕ سمجھ۔ ترٛیٚیِم کتھ چھُ حضرت عکرمہ رحمہ اللہ، یِم زن مشہوٗر تابعی چھِ اور بٔڑۍ بارٕ محدث چھِ، تِم چھِ فرماوان کہِ اہلِ عربن منٛز یُس یہِ دستوٗر اوس دہن دۄہن خاندارنٮ۪ن ہُنٛد 10 10 زنان آسہِ یِم کران، یِم ٲسۍ نہٕ مگر یِمن اندر عدل و انصافُک معاملہٕ برقرار تھاوان کینٛہہ، یِم ٲسۍ نہٕ یِمن عدل تہٕ انصافس ہٮ۪وان کٲم۔ یِم کرِ ترٛےٚ کتھٕ، تُہۍ ٲسِو دپان، یِم ترٛےٚ کتھٕ کیازِ کرِ عرض؟ ہاں، وۄنۍ ونو کیازِ کوٚر عرض۔ یۄس اَسہِ وۄنۍ نا یہِ کتھ کہِ قرآنِ پاکُک شانِ نزول چھُ اہم، سُہ چھُو تۄہہِ پتہٕ تہِ بوٗزمُت کہِ قرآنِ پاک کے اسبابِ نزول یُس زن تۄہہِ پوٚروٕ تتھ تحت۔ مگر ییٚتھس وۄنۍ اَسہِ تھوڑا بہت بدل آیہِ یہِ کتھ کہِ قرآنِ حکیٖم اوس بعض اوقات تِم آیہِ کریمہ نٲزِل کران پننہِ طرفہٕ، مگر یہِ اوس کران تتھ ردس اندر، تِمن رِواجن کِس ختمس منٛز، چاہے سُہ مُسلمانن منٛز ٲسۍ یا کٲفرن منٛز ٲسۍ، یا تاکہِ یِم زن یِمن اندر یِم غلط رِواج چھِ واریاہ زیادٕ روٗٹ مضبوٗط گٔمٕتۍ، یِمن ہُنٛد قمع اوس اللہ عز و جل محسوٗس کران کہِ یِمن ہُنٛد ختم چھُ ضروٗری کرُن، اللہ عز و جل ٲسۍ آیت نٲزِل۔ چنانچہ ترٛےٚ پوینٹ کٔرۍ ییٚتھس أسۍ عرض کہِ یتیٖم بچن ہٕنٛدِس سلسلس منٛز اور خاتوٗنن ہٕنٛدِس سلسلس منٛز ٲسۍ نہٕ اہلِ عرب انصاف سان، یا یتیٖم بچن ٲسۍ نہٕ اصل پٲٹھۍ تِہنٛدِ خرچُک، تِمن پٮ۪ٹھ تِہنٛدِ حقوٗق ادا کرنُک کٕہٕنۍ تہِ اہتمام کران۔ قرآن پاکن کٔر اکھ آیت نٲزِل، رب ذوالجلالس اوس معلوم کہِ مےٚ کیٛاہ چھُ نٲزِل کرُن۔ تِمو سمجھ کہِ محسوٗس چھُ اللہ تعالیٰ ہن فرمو کہِ نہ، یِمن ہُنٛد قلع قمع گژھِ گژھُن۔ اللہ تعالیٰ ہن کٔر اکھ جنرلی اکھ آیت نٲزِل سورہ نساء اندر۔ تہٕ یِم زن یِمن یِم غلط طرز ٲسۍ زندگی ہُنٛد اپنومُت، امیُک قلع قمع گوٚو اور اسلٲمی معاشرس منٛز ییٚمہِ اکہِ چینجٕچ ضروٗرت ٲس، اَمہِ تبدیٖلی ہٕنٛز ضروٗرت ٲس، اللہ تعالیٰ ہن کٔر اَتھ خٲطرٕ اکھ جامع تہٕ مانع آیت نٲزِل۔ چنانچہ ربن فرمو کیٛاہ؟ أعوذ بالله من الشيطان الرجيم۔ وإن خفتم ألا تقسطوا في اليتامى۔ اگر تۄہہِ اندیش چھُو کہِ تُہۍ ہیٚکِو نہٕ یتیٖمن ہٕنٛدِس سلسلس منٛز انصاف سۭتۍ کٲم نِتھ، فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع۔ تیٚلہِ ٲسِو تُہۍ نکاح کران دۄن، ترٛٮ۪ن یا ژورن خاتوٗنن سۭتۍ، ژورن تام دِتُکھ جواز۔ گوٚو 10 ہُنٛد یُس رٮ۪واج اوس، سُہ کوٚرُکھ ختم۔ یتیٖمن ہٕنٛدِس سلسلس منٛز یِم زن گڑبڑ ٲسۍ تِہنٛدِس مالس منٛز کران، تتھ کوٚرُکھ قلع قمع۔ ترٛیٚیِم چیٖز، فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً۔ لیکن اگر تۄہہِ یتھ سلسلس منٛز تہِ چھُو اندیش تہٕ خوف کہِ تُہۍ ہیٚکِو نہٕ ژور خاندارنہِ، زٕ خاندارنہِ، ترٛےٚ خاندارنہِ اصل پٲٹھۍ پٲلِتھ کینٛہہ، تیٚلہِ چھُنہٕ تۄہہِ ضروٗرت کینٛہہ دۄیہِ ترٛیٚیہِ، زٕ ترٛےٚ ژور خاندارنہِ کر، تُہۍ کٔرِو ٹوٹل اکھ۔ یِم ترٛےٚ پوینٹ ؤنۍ مےٚ، عائشہ صدیقہ، عبداللہ بن عباس تہٕ عکرمہ رضی اللہ عنہم۔ یِمن ترٛٮ۪نؤنی پوینٹن پٮ۪ٹھ کٔرِو تُہۍ غور کہِ ییٚمہِ آیتہٕ کورا تِمن ہُنٛد صفایا کِنہٕ نہ، اور اسلٲمی معاشرس منٛز کِتھ کٔنۍ پزِ یتیٖمن سۭتۍ سلوٗک کرُن، سُہ دیُت اکھ لائحہ عمل۔ خاندارنہِ کۭژاہ پزن کرٕنۍ، کۭتیاہ، مردس کیٛاہ پزِ تتھ منٛز مدِ نظر تھاوُن اسلٲمی معاشرس منٛز، قرآن حکیٖمن دیُت سُہ اکھ اصوٗل۔ خیر، یہِ ٲس تُہنٛدِس خدمتس منٛز اکھ آیہِ کریٖمہ کہِ احکام کیازِ چھِ نٲزِل گژھان اکھ وجہ چھُ یہِ کہِ مُسلمانن منٛز، کافرن منٛز چھُ کانٛہہ غلط رِواج اور کانٛہہ گُناہ آسان پرموٹ گوٚمُت، سُہ چھُ ڈِلیٖٹ کرُن، سُہ چھُ تبدیٖل کرُن، اصلاح معاشرہ چھِ کرٕنۍ۔ رۄبِ حکیٖم چھُ سۄ آیت نٲزِل کران یُس زن تِمن تمامن رِواجن توڑ کرِ۔ دوٚیِم وجہ چھُ آیہِ کریٖمن ہٕنٛدٮ۪ن احکامن، ؤنِو تُہۍ، اصلی چھُ کیٛاہ احکام چھِ رِلیٹڈ اَسہِ، احکامن ہٕنٛدِس سلسلس منٛز نٲزِل گژھنُک دوٚیِم سبب یہِ کہِ خاص کانٛہہ واقعہ پیش نظر چھُ حضرات صحابہ رضوان اللہ علیہم اجمعین، کانٛہہ مسلہٕ ٲسمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلمس پرژھان۔ امِچ مثال کینٛہہ دِژ اسہِ اسباب نزول کِس بحثس اندر۔ یسألونک عن الأہلہ، یا رسول اللہ، آپ سے پوچھتے ہیں ان چاندوں کے بارے میں، یہ چاند کیا ہے، یِم موٗن کیٛاہ، یِم زوٗنہٕ کیٛاہ، یِم ژٔنٛدٕر کیٛاہ؟ یسألونک عن الیتامیٰ، یتیٖمن ہٕنٛدِس سلسلس منٛز حض چھُو تۄہہِ پرژھان۔ یسألونک عن الروح، روح کِس سلسلس منٛز چھُو تۄہہِ کران یا رسول اللہ یِم حض سوال۔ الغرض مختلف سوال ٲسۍ کران صحابہ کرام، یا صحابہ کرام پتہٕ ٲسۍ بعض دفعہ یِم بدل حضرات تہِ، یِم زن چاہے یہود ٲسۍ یا چاہے خصوصاً یہودی، تِم ٲسۍ سوال کران اور اللہ عز و جل اوس تمیُک شافی جواب مرحمت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ٲس میانیو عزیزو تہٕ میانیو جگر گوشو کمِچ بحث؟ احکامن ہٕنٛز بحث، یۄس زن قرآن حکیمن بالتفصیل بیان کٔرمٕژ چھِ۔ مےٚ ووٚن ترٛٮ۪ن چیٖزن پٮ۪ٹھ چھُ ترٛیٚیو طریٖقو احکام چھُ قرآن حکیم نٲزِل کران۔ خالص اپنے حقوق، ان کو عبادات کہا جاتا ہے، خالص بندوں کے حقوق، ان کو معاملات کہا جاتا ہے۔ ترٛیٚیِم، من وجہ عبادت، من وجہ معاملہ، تتھ چھِ ونان بعض اوقات، یہِ حض، بعض اوقات چھُ سُہ معاملس منٛز گژھان دٲخِل، بعض اوقات چھُ تَن سُہ، ساری، یہِ حض یہِ عبادتس منٛز گژھان حض لاحق، اور بعض دفعہ چھُ سُہ گژھان معاملس منٛز۔ اس کی مثالیں اوپر آ گئی۔ کیا؟ مثال کے طور پر بیٚیہِ وَنہٕ سا بہٕ مثال، اَمہِ چہِ، تعزیرات چھُ، حدود چھُ، نکاح چھُ، طلاق چھُ، قصاص چھُ، جہاد چھُ، ایمان چھُ، قسم چھُ، شرکت چھُ، یہ تمام جو وہ چیزیں ہیں جو ایک بندے کے ساتھ بھی تعلق رکھتے ہیں اور من وجہ اس میں اللہ عز و جل کا بھی حق منسلک ہے۔ یہِ ٲس دوٚیِم بحث احکامن ہٕنٛز۔ ترٛیٚیِم بحث چھُ قرآن کران کس؟ تتھ چھِ ونان قصص، قصہٕ، واقعہ۔ مگر قرآن پاکُک یُس یہِ ترٛیٚیِم اہم تہٕ بیٚیہِ ترٛیٚیِم یہِ اہم موضوع چھِ قصص بیٚیہِ واقعات، یِم چھِ دۄیو طریٖقو اللہ عز و جلن کٔرمٕتۍ بیان۔ کینٛہہ واقعہ چھِن تِم بیان کٔرمٕتۍ یِم زن پاسٹ، ماضیَس سۭتۍ متعلق چھِ۔ کینٛہہ واقعہ چھِ اللہ عز و جلن تِم کٔرمٕتۍ بیان یِم زن مستقبلس سۭتۍ چھِ، فیوچرس سۭتۍ تعلق چھِ تھاوان۔ یِم زن یِم ماضیٕکۍ واقعات چھِ، یِم چھِ اکثر و بیشتر حضرات انبیاء کرام علیہم الصلوۃ والسلامن ہٕنٛز اللہ عز و جل کٔرمٕتۍ بیان۔ چنانچہ قرآن حکیمن چھِ 27 انبیاء علیہم الصلوۃ والسلامن ہُنٛد تذکرٕ کوٚرمُت قرآن حکیمس منٛز۔ حضرت آدم، حضرت نوح، حضرت ادریس، حضرت ہود، حضرت صالح، حضرت ابراہیم، حضرت اسماعیل، حضرت اسحاق، حضرت لوط، حضرت یعقوب، حضرت یوسف، حضرت شعیب، حضرت موسیٰ، حضرت ہارون، حضرت یوشع، حضرت حزقیل، حضرت یونس، حضرت الیاس، حضرت یسع، حضرت شموئیل، حضرت داؤد، حضرت سلیمان، حضرت ذوالکفل، حضرت عزیر، حضرت زکریا، حضرت یحییٰ اور حضرت عیسیٰ علیہم الصلوۃ والسلام۔ سابقہ پیغمبرن ہٕنٛز چھِ، انبیاءن ہٕنٛز چھِ 27 ہُنٛد تذکرٕ کوٚرمُت اللہ عز و جلن۔ اور چونکہ محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ گوٚو قرآن حکیم نٲزلٕے، لہذا اوٚن نہٕ گِنتی منٛز اَسہِ سُہ شُمار۔ یِتھَے کٔنۍ کٔر قرآن حکیمن واریاہن افرادن تہٕ واریاہن قومن ہُنٛد قرآن پاکس منٛز تذکرٕ۔ مثلاً، اصحاب الجنہ، اصحاب القریہ، حضرت لقمان، اصحاب السبت، اصحاب الرس، حضرت ذوالقرنین، اصحاب الکہف والرقیم، قوم قوم ثمود، اصحاب فیل، اصحاب الاخدود وغیرہ وغیرہ۔ یِتھے کٔنۍ کوٚر قرآنِ حکیٖمن۔ اچھا، قرآنِ حکیٖمُک یِمن قصص، یِمن واقعاتن ہُنٛد مقصوٗد کیٛاہ چھُ؟ ہسٹریا بیان کرٕنۍ؟ نہیں بھائی۔ قرآنِ حکیٖمُک چھُنہٕ ہرگز تہِ یہِ مدعا تہٕ مقصد کہِ أسۍ کرو تاریخ بیان، بلکہِ قرآنِ حکیٖمُک چھُ یِمن قصن ہُنٛد، یِمن واقعاتن ہُنٛد بیان کرنُک کینٛہہ اہم وجہ۔ نمبر 1، تذکیر تہٕ موعظت، نصیحت حض نصیحت، کہ جو اللہ کے بندے ان کو پڑھیں، جو اللہ کے بندے ان کو سنیں، وہ مسلمان ضرور ہو جائیں گے، وہ اللہ عز و جل کو ضرور مانیں گے، وہ اللہ عز و جل کی اس کتاب پر ضرور ایمان لے آئیں گے۔ اور مزید کہ مسلمانن چھُ اللہ عز و جلس یہِ ونُن کہِ یِم زن یِم انبیاء کرام علیہ الصلوۃ والسلام ٲسۍ، یِہنٛز دعوت و عزیمتُک کیٛاہ رویہ اوس، کیٛاہ طریٖقہٕ کار اوس، اور یِہنٛدِ امہِ دعوت و عزیمت تہِ چھُ ضروٗر مسلمانن خصوصاً سبق نیُن۔ ییٚلہِ یِم پرن تہٕ بوزن، یہ سیکھ جائیں گے اور یہ لے لیں گے ان سے سبق۔ اور مزید چھُ اللہ عز و جل یِمن قصصن تہٕ یِمن واقعاتن نِش یہِ یژھان واضح کرُن کہِ یِم زن یِم سابقہ قوم ٲس، سابقہ اُمت ٲس، یِہنٛدۍ یِم بصیرت افروز پٔزۍ پٔزۍ واقعہ چھُ أسۍ تۄہہِ حضرت نبی اکرم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ زبانِ مبارک بیان کران۔ ذرا کٔرِو تُہۍ تصور، سُہ ذاتِ گرامی یُس زن بالکل اُمی چھُ، بالکل تۄہہِ چھو معلوم کہِ پوٚرمُت لیوٚکھمُت چھُنہٕ تِم دُنیاہن منٛز، دُنیہکٮ۪ن اسبابن تحت کینٛہہ۔ پتہٕ چھُو تۄہہِ سُہ ونان تِم واقعات پٔزۍ پٔزۍ، یِم زن تۄہہِ تہِ چھو پَے کینٛژس حدس تام، اور نبی سٕنٛدِ زبانِ مبارکہٕ تہِ چھُو تُہۍ بوزان کہِ بالکل یُتھ اُمی پیغمبر، یُتھ یہِ اُمی شخص، فی الحال مہٕ ؤنِو تُہۍ پیغمبر لفظ کینٛہہ، یُتھ یہِ پیغمبر شخص چھُ اَسہِ وَنان یِتھۍ یِتھۍ واقعات، یہِ کَرِ تۄہہِ ضروٗر یَتھ چیٖزَس پٮ۪ٹھ آماد کہِ أمۍ ذاتِ گرامیَن چھِنہٕ کُنہِ تہِ جایہِ علم حٲصِل کوٚرمُت کینٛہہ۔ یقیناً چھِ یِم واقعات تِم، یِم زَن اللہ عز و جل أمِس باخبر کران چھِ، أمِس پایہِ بٔڑِس پیغمبرس۔ اَمیُک مطلب گوٚو کہِ یہِ چھُنہٕ پانہٕ وَنان کینٛہہ، پنٛنٮ۪ن خواہشاتن نِش وَنان کینٛہہ، یِم چھِنہٕ گڑان کینٛہہ، نعوذ باللہ، یِتھ کٔنۍ زَن واریاہ لُکھ ٲسۍ وَنان۔ اور پتہٕ چھِ یِمن قصن نِش، یِمن واقعاتن نِش نہ جانے کۭژاہ علمی حکمت، نہ جانے کۭتیاہ راز چھُپِتھ، کۭتیاہ خزان رازن ہٕنٛدۍ چھُپِتھ، تِمن ہُنٛد ہٮ۪کو نہٕ أسۍ شُمار تہِ کٔرِتھ کینٛہہ، اور نہ ہٮ۪کو أسۍ ہر أکِس حکمتس تہٕ ہر أکِس رازس نِش واقفی گٔژھِتھ۔ البتہ ییٚتہِ چھُ اکھ چیٖز اہم سمجھُن کہِ تۄہہِ آسہِ خبر اعتراض چھا گوٚمُت دٮ۪ماغس منٛز زانٛہہ کِنہٕ نہ، اگر پوٚرمُت چھُو، یِم زن یِم پیغمبر چھِ، یُس زن یہِ اللہ عز و جل چھُ، یِم کیٛازِ چھِ کران اکوے واقعہ بار بار بیان؟ حضرت موسیٰ علیہ الصلوۃ والسلام کو لے لو، تٔمِس چھِ وننٕے کہِ قرآن حکیمس منٛز جس کا طویل الذکر ہے، سب سے زیادہ لمبا تذکرہ حضرت موسیٰ علیہ الصلوۃ والسلام کا ہے۔ بعض حضراتو چھُ لیوٚکھمُت کہِ 62 لٹہِ چھُ اللہ عز و جلن قرآن حکیمس منٛز 62 مقامن پٮ۪ٹھ کوٚرمُت موسیٰ علیہ الصلوۃ والسلام سُنٛد تذکرہ۔ اکھ لۄکُٹ مۄکُٹ سوال چھُ کھڑا کرُن پننِس دٮ۪ماغس کہِ اگر موسیٰ علیہ الصلوۃ والسلام سُنٛد واقعہ أکِس جایہِ آو بیان کرنہٕ، وۄنۍ کیٛازِ آو بار بار کرنہٕ بیان؟ امہِ ورٲے کٔرزِ ہا وۄنۍ بدل کانٛہہ حُکم اللہ عز و جل بیان، یا بیٚیہِ کانٛہہ چیٖز بیان، احکام کٔرزِ ہا بیان۔ یہِ واقعہ کتھ اوس 62 لٹہِ قرآن حکیمس منٛز انُن؟ یِتھے کٔنۍ دیٖگر انبیاء کرام علیہ الصلوۃ والسلام، یِمن ہُنٛد تذکرٕ تۄہہِ معلوم چھُ کہِ یِمن ہُنٛد تذکرٕ چھُ بارہا آمُت کرنہٕ کہِ اما سنا یہِ کیٛازِ آو کرنہٕ بار بار؟ یہِ چھُ اکھ شُبہ۔ یہِ نسا گوٚژھ یُن کرنہٕ کینٛہہ، بظاہر سون دٮ۪ماغ چھُ ونان۔ اتھ چھُ جواب نمبر 1 گۄڈٕنیُک یہِ کہِ قرآن حکیم نسا گوٚو نہٕ دفعتاً واحدہ نٲزِل، یِتھ کٔنۍ زن تۄہہِ پتہٕ پوٚروٕ کہِ قرآن حکیم گوٚو مُختٔلِف ادوارن منٛز، مُختٔلِف ؤرین منٛز، مُختٔلِف حالاتن منٛز تدریجی طور پر، تدریجی اعتبار نٲزِل۔ یہِ نسا گوٚو نہٕ یک مُشت سورُے نٲزِل۔ ٹھیٖک؟ ییٚلہِ یہِ کتھ تۄہہِ سمجھ آیہِ کہِ قرآنِ حکیٖم گوٚو نہٕ یک مُشت نٲزِل کینٛہہ، ییٚلہِ وۄنۍ اللہ عز و جلس ٲس یِمن بندن پننٮ۪ن، محمد رسول اللہ صلی اللہ علیہ وسلم ذاتِ اطہرس، یِمن صحابہن، کیٛاہ یِمن سابقہ اُمتن ہُنٛد کانٛہہ تذکرٕ ونُن، اللہ عز و جل ٲسۍ کٲم کران، اللہ عز و جلن کٔر کٲم حسبِ ضروٗرت۔ ییٚمہِ ساتہٕ مثلاً موسیٰ علیہ الصلوۃ والسلام سُنٛد واقعہُک کانٛہہ جُز اوس ضروٗرت، کیٛازِ کہِ یِہوٚے ٲس وٕنکیٚس حسبِ حال اعتبار تِہنٛز حاجت۔ اللہ عز و جل اوس قرآن حکیٖمٕچ تِژٕے ہا نٲزِل کران۔ پتہٕ اوس بیٚیہِ ساتہٕ یُتھُے کینٛہہ واقعہ گژھان، یِم ٲسۍ ظُلم و ستمٕکۍ شِکار گژھان۔ مثال، اللہ عز و جل اوس موسیٰ علیہ الصلوۃ والسلام سُنٛد بیٚیہِ قصہٕ یِمن نِش تیٖژاہ ہن کران بیان، سۄ مثال کران بیان، سُہ حصہٕ کران بیان، یُس زن یِمن ضروٗرت اوس اَمہِ ساتہٕ۔ خلاصہ کلام، موسیٰ علیہ الصلوۃ والسلام ٲسِن یا دیٖگر انبیاء، یِم تہِ چھِ قرآن حکیٖمس منٛز مُختٔلِف جاین آمُت بیان کرنہٕ، تمیُک گۄڈٕنیُک حکمت، گۄڈٕنِچ حکمت، گۄڈٕنیُک سبب تہٕ وجہ چھُ یہِ کہِ یِمن صحابہن حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس اوس اللہ عز و جل یِم مُختٔلِف آزمٲیشن منٛز ییٚمہِ ساتہٕ مُبتلا ٲسۍ گژھان، اللہ عز و جل اوسُکھ فرماوان، یہِ ہسا گٔے وۄنۍ آیت اَتھ سلسلس منٛز۔ تہٕ بوٗزِو، تُہۍ چھِو نہٕ اَتھ سلسلس منٛز کُن زوٚن کینٛہہ، اَتھ منٛز چھِ تۄہہِ برٛونٛہہ سابقہ پیغمبر، سابقہ قوم، سابقہ ایمان وٲلۍ تہِ ٲسمٕتۍ۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ گژھِ دعوت و تبلیغ کرنس منٛز، دعوت حق دِنس منٛز یِمن صحابہن تہٕ محمد رسول اللہ سٕنٛز ذاتِ اطہرس اوس گژھان اکھ ہمت، اکھ ہٮ۪کتھ، اکھ حوصلہٕ اوس گژھان کہ چلو ہم اس میدان میں، اس راستے میں، ہاں، کیا تنہا نہیں ہے، اس قافلے میں اور بھی لوگ ہیں۔ نہ حض، غم تہٕ پریشٲنی اگر تنہا أکِس اِنسانَس آسہِ، سُہ چھُ واریاہ زیادٕ ڈِپریس گژھان، کمزور گژھان، پریشان گژھان۔ اگر تِژھٕے حالت أکِس بٔڑِس ٹیٖمَس گژھِ، ہاں، 10 نفرن، 20 نفرن گژھِ، أکِس اِنسانَس چھُنہٕ پتہٕ باسان تیوٗتاہ یہِ غم، تٔمِس چھُ ہلکہٕ باسان، دَپان، چلو ییٚتہِ بہٕ، تَتہِ ہُتہِ 10 تہِ، ییٚلہِ ییٚتہِ ہُتہِ 10 ہم، تَتہِ بہٕ کٔہِم تہِ، ییٚمِس چھُ اَمہِ سۭتۍ گژھان اکھ ہلکہٕ۔ تہٕ اللہ عز و جل اوس اَمِچ حکمت اکھ یہِ بیان کران کہِ مُختٔلِف جاین کوٚر یہِ تکرار قرآنِ پاکن، بظٲہِر موسیٰ سُنٛد، عیسیٰ سُنٛد یا بیٚیہِ کٲنٛسہِ پیغمبر علیہ الصلوۃ والسلام سُنٛد۔ اتھ منٛز اوس یی کہِ تُہۍ بوٗزِو کہِ اللہ تعالیٰ کیٛاہ چھُ ونان کہِ اے آزمٲیش منٛز مُبتلا قوم یا محمد رسول اللہ صلی اللہ علیہ وسلم ذاتِ اطہر، یاد تھٲیِو، تۄہہِ چھُو نہٕ اتھ قافلس منٛز کُن زوٚن کینٛہہ، سابقس منٛز چھِ گُزریمٕتۍ پیغمبر تہِ، تِہنٛز حواری تہِ، مگر تِہُنٛد انجام کیٛاہ؟ وہ کامیاب رہے، ان کی کامیابی نے ان کے قدم چومے۔ تِہنٛز کامرٲنی چھو تۄہہِ قرآن حکیٖمس منٛز لیکھِتھ، اور کامیابی اور کامرانی نے ان کے قدم چومے۔ تہٕ اَمہِ سۭتۍ ٲسۍ صحابہن، تابعی صحابہن بیٚیہِ حضرت محمد رسول ہٮ۪کتھ، ہمت تہٕ حوصلہٕ۔ دوٚیِم سبب چھُ لیوٚکھمُت حکمت حضرات علماء کرامو کہِ کیٛاہ وجہ چھُ کہِ واقعاتن منٛز چھُ تکرار۔ سُہ گوٚو دوٚیِم وجہ یہِ کہِ فرمووُکھ چوٗنٛکہِ کہِ قرآن حکیٖم نسا چھَنہٕ جزئیاتٕچ کِتاب کینٛہہ، جزئیات۔ اصل چھُ قرآن حکیٖم اصوٗلن ہٕنٛز کِتاب۔ کمِچ کِتاب چھِ؟ اصوٗلن ہٕنٛز کِتاب۔ لاز کرِ بیان قرآن۔ یِم زن لۄکٕٹۍ لۄکٕٹۍ جزوی مسائل چھِ یا جزوی چیٖز چھِ، قرآن حکیٖم چھُنہٕ تمِچ کِتاب اصل میں کینٛہہ۔ لہذا قرآن پاکُک اہم اصوٗل کیٛاہ چھُ، سُہ چھُ سمجھُن۔ بُنیٲدی اصوٗل تہٕ بُنیٲدی مقصد چھُ قرآن حکیٖمُک یہِ کہِ عقاید، نظریات، ژےٚ کیٛاہ چھے یَس تہٕ پَس، یہِ گژھِ ٹھیٖک آسُن۔ ٹھیٖک، عقاید چھُ گۄڈٕنیُک چیٖز۔ دوٚیِم چھُ قرآن حکیٖمُک بُنیٲدی مقصد، اصوٗل کیٛاہ؟ تذکیٖر، نصیحت، بیٚیہِ کیٛاہ؟ بیٛاکھ اکھ چیٖز چھُ خوش کرداری، حسن کردار گژھِ آسُن، رُت کردار گژھِ آسُن، خراب گژھِ نہٕ آسُن کینٛہہ۔ قرآن حکیٖم چھُ یِمن ترٛٮ۪ن چیٖزن پٮ۪ٹھ خصوٗصاً اُباران، ترغیٖب دِوان۔ نمبر 1 عقاید، نمبر 2 یہِ حض یہِ نصیحت، نمبر اَسہِ وَنان تذکیٖر، نمبر 3 بیٚیہِ رٕتۍ عادات تہٕ خوش اخلاق وول گژھٮ۪کھ ژٕ آسُن۔ ییٚلہِ یِم بُنیٲدی مقصد چھُ، قرآن حکیٖمس چھُنہٕ احکام بیان کرُن اصل میں، اگر تہِ احکام آے کرنہٕ 500 آیتن اندر تہِ، یوٗتاہ بوٚڑ قرآن حکیٖم 6000 آیتن پٮ۪ٹھ مشتمل کم و بیش، قرآنِ حکیٖم چھُ تَتہِ 500 اندر یا 600 آیہِ کریٖمن منٛز احکام کران بیان، باقٕے یوٗتاہ قرآنِ حکیٖم اس میں احکام بیان نہیں ہو رہے۔ لہذا کیٛاہ چھِ حکمت نمبر 2؟ حکمت نمبر 2 یہِ چھِ کہِ باقٕے یِم زن چیٖز چھِ قرآنِ حکیٖم کرِ نہٕ سُہ بیان کینٛہہ۔ اے اُمت، اے قوم، تُہۍ سمجھو، قرآنِ پاک چھُ کران اصوٗلی کتھ، تٔمِس چھُ تِمن چیٖزن ہُنٛد سبق دیُن یِم زن مین چھِ، باقٕے یۄس زن تفصیٖل چھُ سُہ کرِ پانہٕ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔتھۍ چھِ ونان اتھارٹی آف سنہ، حجیت حدیث۔ اَسہِ چھِ تِمن عقلہِ ہٕنٛدٮ۪ن، یہِ حظ یہِ، تِمن کم عقلن، ان عقل کے کوروں کو، ان عقل کے اندھوں کو، یِم زن نہٕ اتھارٹی آف سنہ ماننٕے چھِ، حجیت سنت، حجیت احادیث ماننٕے چھِ، نعوذ باللہ، دپان احادیث چھنہٕ حجت کینٛہہ، ان کے عقلوں پر ہزار مرتبہ رویا جائے کہ نبی علیہ الصلوۃ والسلام، قرآن کیازِ حظ آو نٲزِل کرنہٕ؟ احکامن خٲطرٕ۔ وہ بہت مختصر ہے۔ اصلاً عقٲیدن ہٕنٛز درستگی، نصیحت حٲصِل کرٕنۍ، تاکہِ رۄب زٲنہِ ہون، قیامتُک منظر یی تۄہہِ برونٛہہ کنہِ اور تُہۍ بٔنِو رٕتۍ اکھ انسان، یُتھ زن اللہ تعالیٰ یژھان چھُ۔ روٗز احکامن ہٕنٛز یہِ حظ یہِ تشریحات، سُہ کرِ محمد رسول اللہ صلی اللہ علیہ وسلم پانہٕ وحی غیر متروٗ کہِ ذٔریعہٕ۔ لہذا یہِ کتھ اگر تُہۍ سمجھو، یہِ چھِ واریاہ زیادٕ حظ اہم کتھ کہِ حجیت حدیث خٲطرٕ کہِ اتھارٹی آف سنہ چھا کِنہٕ نہ؟ جواب چھُ چھِ۔ بوٚڑ جواب، بٔڑ دلیل چھِ یِہے کہِ نبی صٲبو کٔر تمام کیٛاہ اکثر و بیشتر احکامن ہٕنٛز تشریح بزبان احادیث، یۄس زن وحی غیر متلوس منٛز موجود چھُ۔ قرآنن کوٚر اصوٗل بیان، قرآنن دوٚپ نماز پٔرِو، تفصیل تو نہیں بیان کی نا۔ قرآن نے کہا زکوٰۃ دو، تفصیل تو بیان نہیں کی نا۔ قرآن نے بیان کیا حج کرو، تفصیل تو بیان نہیں کی نا۔ یِتھے کٔنۍ قرآن نے کہا جہاد کرو، طریقہ تو بیان نہیں کیا نا۔ ہاں، الا ماشاء اللہ اکا دُکا، کیازِ قرآن حکیم چھُ اصوٗلٕچ کِتاب۔ ٹھیٖک چھا؟ لہذا یہِ چھِ دوٚیِم حکمت کہِ تکرار کیٛاہ چھُ واقعاتن منٛز، تاکہِ یِمن سابقہ واقعن نِش رٹو اکھ نصیحت کہِ تاکہِ ایمان تہٕ عقٲیِد گژھِ درست، مضبوٗطی گژھِ یہِ حظ یہِ کردارس منٛز تہٕ گُفتارس منٛز، اور بیٚیہِ کیٛاہ؟ بیٚیہِ کرو أسۍ نصیحت حٲصِل۔ ترٛیٚیِم اکھ چیٖز تہِ چھُ لیوٚکھمُت کہِ مُقرر کیٛازِ چھِ اَنان اللہ عز و جل آیہِ کریمہ؟ فرمووُکھ اعجاز قرآنی۔ اعجاز قرآنی چھِ ونان قرآنِ پاکُک اکھ سُہ گرٛیمٹِکلی اعتبارٕ کہِ رُت اسلوٗب، خُشکُن اسلوٗب، طریٖقہ کار، کہِ ییٚتہِ چھُ اکھ لۄکٕٹ مۄکٕٹ لیٹر، اتھ منٛز چھُ اکھ چیٖز آسان بار بار لیوٚکھمُت مٲلۍ پننِس نیٚچوِس یا نیٚچوِ لیٚچھ پننہِ مٲلۍ یا محبوٗبن لیوٚکھ محبوٗبس، أمۍ لیٚچھ کیٛاہ چھِ ونان اکھ لیٹر، اتھ لیٹرِ منٛز لیوٚکھ أمۍ اکھ جملہٕ بار بار، اکھ کتھ۔ یہِ چھُ امہِ نِش چھِ واریاہ زیادٕ کیٛاہ، یعنی تتھ چھِ ونان أسۍ کٲشرِس منٛز یہِ تنگ یِوان۔ دَپان، ہے، کٔژِ لٹہِ وَنہِ یہِ جملہٕ؟ اگر بہٕ تہِ وَنہٕ تۄہہِ کہِ وٕنۍ سبقس منٛز اکھ اکھ کتھ بیٚیہِ بار تہٕ بار، دَپان، ہے، أمِس مولوی صٲبس کیٛاہ گوٚو؟ ہاں، تُہۍ یِیِو تنگ۔ مگر قرآنِ حکیٖمس تُہۍ وٕچھِو، لگاو بلاے رۄبِ ذوالجلالس کہِ اکھ واقعہ چھُ، ہاں، مُختٔلِف جاین رۄبن کوٚرمُت قرآنِ پاکن بیان، لیکن اکھ قاری قرآن، اکھ پرن وول، اکھ تالی قرآن، تلاوت کرن وول، اکھ قرآنِ پاکس مطالعہ کرن وول، ییٚلہِ سُہ پران چھُ، سُہ واقعہ چھُ سُہ پران 10 جاین قرآنِ حکیٖمس، مگر تنگ چھُنہٕ یِوان کینٛہہ، بلکہِ اگر وہ دماغ آسہِ، اگر سُہ سونچ آسہِ، سُہ قرآن فہمی آسہِ، ہر لٹہِ چھُ اکھ نوٚو مزٕ یِوان۔ اسی لیے چھُ قرآنِ حکیٖمُک بوٚڑ اعجاز۔ اعجاز گوٚو کٲشِر پٲٹھۍ کیٛاہ؟ دوسروں کو ہارا دینے والا۔ بیٚکٮ۪ن لُکن ہٕنٛز ہمت تہٕ حوصلہٕ ختم کرن وول۔ کہِ کانٛہہ دَپہِ ہا، اَدے دوٚپ قرآن پاکن کہِ تم کہتے ہو یہ قرآن نبی اکرم صلی اللہ علیہ وسلم نعوذ باللہ گھڑ کے لاتے ہیں، تو تم بھی لاؤ اسی جانب، اسی طرح۔ خیر میانیو عزیزو، یہِ اوس ماضی ہٕنٛدٮ۪ن یِم زن واقعات چھِ، اللہ تعالیٰ یی یژھان بار بار۔ مستقبلُک واقعات چھُو تۄہہِ پَیی، کمن؟ دوزخ، حشر و نشر، قیامتٕچ علامژٕ، جنت اور ہولناکی قیامتٕچ، دوزخٕچ علامژٕ، جنتُک اکھ سُہ شاندار دل فریب بیان کرُن چھُ مستقبلُک واقعاتن پٮ۪ٹھ مشتمل۔ ییٚتہِ چھُ مختصر یِوان بیان کرنہٕ، تفصیٖل وٕچھِو تُہۍ قرآنِ حکیٖمس پٮ۪ٹھ پانے انشاءاللہ۔ ییٚتھس گوٚو اکھ مزید زٕ چیپٹر اَسہِ کلوز، اکھ گوٚو احکام، بیٚیہِ گوٚو یہِ حظ یہِ قصص۔ انشاءاللہ یی امثال وۄنۍ برونٛہہ۔ دِیِو اجازت۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔